السلام علیکم اول فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہا چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چینل، یور چھِ دِل پھٕٹمٕتی یٲتۍ یِوان۔ چلو بوزو أزِچ کال ریکارڈنگ پارٹ 2۔ بیٚیہِ ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر تۄہہِ کیٛاہ باسیو یہِ أزِچ کال ریکارڈنگ۔ السلام علیکم۔ ہیلو۔ ہاں، وَن سا جِگر۔ تنہا، ژےٚ کیٛاہ ووٚنُتھ اوترٕ؟ کیٛاہ ووٚنُم؟ دوٚپُتھ نا تُل، بہٕ وَنہٕ گَرِکٮ۪ن، بہٕ کَرٕ نہٕ أمِس سۭتۍ کِہیٖنۍ۔ اَہنہِ، ووٚنُمَے۔ تیٚلہِ کیٛازِ چھِ چانہِ مٔمی، میٛانہِ مٔمی آز أمۍ فون کوٚرمُت، کیٛاہ کوٚرُے، وۄنۍ کَر کَرو خانٛدر؟ ژےٚ ووٚنُے نا مےٚ اوترٕ مےٚ ترٛاو یَلہٕ، وۄنۍ کیٛاہ؟ بوزِ، بہٕ وَنے ژےٚ اَکھ کَتھ۔ ہاں، وَنہٕ کیٛاہ؟ بہٕ نَے چھُس نہٕ تِمَن مانان وَننَسٕے۔ بہٕ کَرٕ نہٕ أمِس سۭتۍ، تِمَن نا، ژےٚ کٔرٕتھ اَسہِ سۭتۍ لَڑٲے۔ نہ، مےٚ چھُ أمۍ سٕے سۭتۍ کَرُن۔ یہِ کیٛازِ چھُکھ وَنان مےٚ چھُنہٕ کَرُن؟ وۄنۍ وَنکھ میٛانہِ موٗجوٗب تنہا، بَلاے لَگے۔ وٕچھِ، چون ما روٗدُس وۄنۍ بہٕ، پَتہٕ روزٕ نہٕ بہٕ گَرِکٮ۪ن ہُنٛد تہِ کِہیٖنۍ۔ ژٕے چھَکھ نا وَنان مےٚ چھُنہٕ ژےٚ سۭتۍ کَرنُے، ژٕے وَن گَرِکٮ۪ن پنٛنٮ۪ن بہٕ کَرٕ نہٕ أمِس سۭتۍ۔ اگر ژےٚ مےٚ سۭتۍ لَو آسی نا، ژٕ وَنکھ گَرِکٮ۪ن تیٚلہِ مےٚ چھُنہٕ أمِس سۭتۍ کِہیٖنۍ کَرُن۔ وٕچھِ، مےٚ ووٚنُے نا ژےٚ اوترٕ تہِ مےٚ چھُ بیٚکِس سۭتۍ لَو، بَلاے لَگے۔ اَدٕ بہٕ وَنہٕ گَرِکٮ۪ن، بہٕ کَرٕ نہٕ أمِس سۭتۍ کِہیٖنۍ۔ مگر بیٚکہِ سٕنٛز زِندگی نہٕ کٔرۍزِ نہٕ وۄنۍ برباد کینٛہہ۔ تُلہِ مےٚ خۄدایَس حوالہٕ۔ واے خۄدایا، بہٕ کیٛاہ کَرٕ وۄنۍ؟ وۄنۍ کِتھ کٲٹھۍ وَنہٕ بہٕ گَرِکٮ۪ن بہٕ کَرٕ نہٕ أمِس سۭتۍ کِہیٖنۍ؟ أمۍ دیُتنم دھوکہٕ، بیٚیہِ چھِ وۄنۍ گَرِکٮ۪ن سۭتۍ تہِ زِنا کَران۔ بہٕ کِتھ کٲٹھۍ وَنہٕ وۄنۍ گَرِکٮ۪ن خۄدایا؟ اگر نہٕ وُنہِ تۄہہِ اَمیُک پارٹ 1 چھُو وٕچھمُت کِہیٖنۍ، ڈِسکرِپشَنَس منٛز دِمہٕ بہٕ لِنک، گٔژھِو تہٕ وٕچھِو۔ پارٹ 3 وٕچھنہٕ خٲطرٕ کٔرِو تنہا چینل سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن۔ بیٚیہِ ؤنِو مےٚ بہٕ کر کَرٕ اَمیُک پارٹ 3 اپلوڈ۔ چلو، السلام علیکم، سَمکھو پارٹ 3یَس منٛز۔